نکما۔ اچھا، یہِ کُس چھُ؟ نشیڑی۔ اچھا مودی جی، یہِ کُس؟ اورنگزیب سے بھی کرور تاناشاہ۔ اچھا مودی صٲب، یہِ کُس چھُ تیٚلہِ؟ ان پڑھ گنوار۔ السلام علیکم، امید کرتا ہوں سب لوگ ٹھیک ہوں گے اور اچھے سے ہوں گے۔ آز چھِ اَسہِ سۭتۍ تِم مہمان تہٕ تِم گُلوکار تہٕ تِم فنکار جُڑِتھ، یِم أسۍ تۄہہِ برونٛٹھ کُن وۄنۍ پیش کرو۔ فاروق عبداللہ صٲب، ناراض گژھنٕچ چھَنہٕ کانٛہہ تہِ ضروٗرت۔ ژےٚ چھی راتھ نیوٗمُت گُلہٕ کاکنِس دُکانَس پٮ۪ٹھ توٚمُل کینٛہہ وَزُم، بیٚیہِ چھی ژےٚ تَتہِ نیوٗمُت کینٛہہ ٹھوٗل پانٛژھ ٲٹھ وَزُم۔ تہٕ گُلہٕ کاکُن وَنُن چھُ زِ یہِ چھُنہٕ پونٛسہٕ دِوان راتہٕ پٮ۪ٹھ کِہیٖنۍ، أمۍ ہیوٚن نہٕ پان کِہیٖنۍ۔ وۄنۍ چھُ تۄہہِ أسۍ رِکویسٹ کران، تۄہہِ کیٛازِ چھُو نہٕ آمٕتۍ پَتہٕ راتھ دُکانَس پٮ۪ٹھ بیٚیہِ واپَس؟ ؤنِو فاروق صٲب۔ مےٚ گوٚو راتس زبردست مُشکِل، اوس نہٕ مےٚ ہٮ۪متھٕے ٲسٕم نہٕ۔ یہِ کَتھ چھُس بہٕ ضروٗر ماننہٕ خٲطرٕ تیار، مگر تٔمۍ چھُ ووٚنمُت، اگر مےٚ آز دۄہَس منٛز پونٛسہٕ ژٕ ترٛاوَکھ واپَس کِہیٖنۍ، بہٕ ہسا یِمَے ژےٚ اوٗرۍ گَرٕ۔ چلو، جواب دِنہٕ خٲطرٕ شُکریہ فاروق عبداللہ صٲب۔ وۄنۍ یِیہِ شووَس پٮ۪ٹھ پیش کرنہٕ عمر عبداللہ صٲب۔ عمر عبداللہ صٲبَس ترٛاوو کینٛہہ کوسچن تہٕ وٕچھو سُہ کیٛاہ وَنہِ۔ عمر عبداللہ صٲب، تۄہہِ پٮ۪نو وۄنۍ کینٛہہ تِم خُمخار کَتھٕ پاونہٕ یاد، یِم ژےٚ الیکشن برونٛٹھ چھی ژےٚ لُکن بوومُت۔ ژےٚ چھی ووٚنمُت زِ بہٕ دِمہٕ بجلی فری، بیٚیہِ دِمہٕ بہٕ گیس مَچہِ 12 ؤرِیَس فری۔ وۄنۍ تو بجلی کیٛازِ دِژوٕ نہٕ تۄہہِ فری؟ کوئی بجلی ہائیک نہیں ہے نا، کوئی بجلی ہائیک نہیں ہے۔ مگر عمر عبداللہ صٲب، تَمہِ ساتہٕ چھِ ژےٚ یِم کَتھٕ ؤنمٕژ لُکن زِ بجلی کَرٕ بہٕ فری، بیٚیہِ دِمہٕ بہٕ گیس گَرٕ پَتہٕ گَرٕ 12 مَچہِ ؤرِیَس فری۔ زِ وٕنکیٚس چھُکھ ژٕ وَنان، اَمِچ کانٛہہ تہِ فایل آیہِ نہٕ مےٚ برونٛٹھ کُن، مگر یہِ چھے ژےٚ اَنناوٕنۍ، تِکیٛازِ کہِ ژےٚ چھُے لُکن سۭتۍ وعدٕ کوٚرمُت۔ ہم نے بجٹ میں بھی یہ کہا تھا کہ فی الحال ہم بجلی کی فیس جو ہے وہ بڑھا نہیں رہے ہیں۔ اب خوامخواہ جو ہے اس چیز کو جو ہے ایک بحث کا مدعا بنایا ہوا ہے۔ اگر عمر عبداللہ صٲب، یُتھُے ژےٚ یہِ اعلان کوٚرُتھ بہٕ کَرٕ 200 یوٗنِٹ فری، تَمہِ پَتَے چھُس بہٕ پننہِ بِلہِ پٮ۪ٹھ وٕچھان 200 رۄپیہِ خٲلی فیٖسَس۔ چلو، ٹینشن رَٹنُک چھُنہٕ کانٛہہ تہِ ضروٗرت عمر عبداللہ صٲب، تِکیٛازِ کہِ اَسہِ سۭتۍ کوٚرُکھ پٔتمیو کینٛژھو ؤریو پٮ۪ٹھ تہِ یی تہٕ ژٕ اَکھ تہِ زَن کَرَکھ یی، اَسہِ چھِ ہِشی کَتھا وۄنۍ۔ مگر عمر عبداللہ صٲب، ژےٚ چھُسَے بہٕ بیٛاکھ کوسچن ترٛاونہٕ خٲطرٕ تیار زِ ژےٚ پَزِ گیس مٔٹ تہٕ بیٚیہِ میٖٹر ہٮ۪تھ نَکھَس کٮ۪تھ نیرُن۔ میں تو چلا جدھر چلے رستہ۔ وۄنۍ ترٛاوو امیت شاہَس پٮ۪ٹھ اَکھ نظر، وٕچھو سُہ کیٛاہ چھُ وَنان۔ تٔمِس چھِ کوسچن زٕ ترٛےٚ ترٛاوٕنۍ تہٕ اَمہِ پَتہٕ ترٛاوو بیٚیِس کٲنٛسہِ کینڈِڈیٹَس أسۍ کوسچن زٕ ژور۔ سا امیت شاہ صٲب، ژےٚ کیٛاہ اوسُے باگل پورِ کَرُن؟ بھاگلپور میں، بھاگلپور میں۔ تہٕ امیت شاہ صٲبا، یہِ نہ چھُنہٕ پاگل پوٗر، یہِ ہا چھُ باگل پوٗر، باگل پوٗر، باگل پوٗر۔ کیٛازِ کھیٚیِتھ ژےٚ؟ گۄڈٕنِکسٕے سوالَس ترٛاو یہِ فیل۔ بیٛاکھ اَکھ سوال ٲسۍ مودی جی یَس زِ أمِس اوس کیٛاہ تامَتھ لٔکٕر اَنٕنۍ سہارنپورِ، تہٕ یہِ دِیہِ اَمیُک جواب، تَتہِ کیٛاہ کوٚرُکھ؟ سہارنپور کی لڑکی کی۔ تہٕ لٔکڑی ہا لٔکڑی، لڑکی نہ کینٛہہ، لٔکڑی، لٔکڑی۔ سہارنپور کی لڑکی کی۔ ہے، تۄہہِ کٔرِو پاگل، تۄہہِ کٔرِو پاگل ییٚتہِ۔ یَتھ شووَس أنۍ مےٚ گان تۄہہِ تُلِتھ۔ سہارنپور کی لڑکی کی۔ ہے یار، نفر زٕ چھِ وٕچھان، ژےٚ أنِتھ گان تُلِتھ میٲنِس شووَس یار۔ سیوٚد وَن تہٕ، لٔکڑی اوس وَنُن، ژےٚ ووٚنُتھ لڑکی۔ سیوٚد ٲسۍ زِ وَنان آ۔ مودی جی، مےٚ چھُنہٕ خانٛدر بَنان کِہیٖنۍ زِ اَتھ دورانَس منٛز کیٛاہ چھُکھ ژٕ یَژھان وَنُن پنٛنٮ۪ن لُکَن؟ کانگریس کی وجہ۔ راہُل گاندھی صٲب، ژٕ چھُکھ اَسہِ لگان ساروی کھۄتہٕ زیادٕ ہُشیار نفر زِ دُنیاہَس منٛز کُس چھُ ساروی کھۄتہٕ بوٚڑ بیوقوٗف؟ میرے جیسا بیوقوف اس دیش میں نہیں ہے۔ گۄڈٕنِکسٕے سوالَس فیل۔ گۄڈٕنِکسٕے سوالَس پٮ۪ٹھ 1 نمبر تہٕ 0.3 مارکس۔ مودی جی یَس خٲطرٕ بیٛاکھ اَکھ سوال زِ مودی صٲب، ژٕ کِتھ پٲٹھۍ چھُکھ، اَکھ چھُکھ ژٕ آسان صُبحٕکۍ پٮ۪ٹھَے شام تام پَکان، ریلے، کیٛاہ تام جلوٗس ولوٗس۔ وۄنۍ ترٛاو ژٕ یہِ کَتھ أتھی، ژےٚ کَپٲرۍ چھےٚ ییٖژاہ اینرجی، ژٕ کیٛاہ چھُکھ دۄہَس کھٮ۪وان؟ ڈیلی۔ کیا؟ 2 کلو، 2.5 کلو، 3 کلو۔ اچھا۔ گالی کھاتا ہوں۔ گُڈ، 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 یی چھُ کَرُن۔ ژٕ سونٛچے یا یہِ کَتھ تھٲیزِ یاد، کُنہِ تہِ ساتہٕ پریشٲنی، غم، دُکھَن منٛز آسَکھ، ممتا بینرجی سٕنٛز سۄ کَتھ تھٲیزِ ژٕ یاد، بس، ژےٚ گژھن سٲری غم پریشٲنی دوٗر۔ ہمبا ہمبا، رمبا رمبا، کمبا کمبا، دُمبا دُمبا، بُمبا بُمبا، بمبا بمبا۔ اچھا، وۄنۍ چھِ بیٚیہِ زٕ ترٛےٚ سوال مودی سٕنٛدِ خٲطرٕ آمٕتۍ یَتھ شووَس پٮ۪ٹھ۔ وَن سا مودی جی، یہِ کُس چھُ؟ نکما۔ اچھا، یہِ کُس چھُ؟ نشیڑی۔ اچھا مودی جی، یہِ کُس؟ اورنگزیب سے بھی کرور تاناشاہ۔ اچھا مودی صٲب، یہِ کُس چھُ تیٚلہِ؟ ان پڑھ گنوار۔ کشُن آو، میادس آو کشُن یہِ بوٗزِتھ۔ بیٛاکھ اکھ سوال یی سجاد لون صٲبس ترٛاونہٕ۔ سجاد لون صٲب، بہٕ اوسُس ژےٚ راتھ واریاہس کالس پتہٕ پتہٕ پکان، تِم رۄپیہِ 50 دِیَکھ مےٚ واپس، ییٚمہِ خٲطرٕ ژےٚ تِم تَمہِ ساتہٕ نِیَتھ۔ ژٕ چھُکھ پتہٕ پتہٕ صٲب پکان، پتہٕ پتہٕ، پتہٕ پتہٕ، پتہٕ پتہٕ، کوتاہ پتہٕ پتہٕ پککھ؟ ژےٚ چھےٚ نا مندچھ یِوان؟ بیٚیہِ چھُ پتہٕ ساروٕنی ونان۔ سجاد لون صٲب، سارنٕے کینٛہہ تہِ۔ ژےٚ کوٚرتھس بہٕ مجبوٗر، اگر ژٕ مےٚ سیوٚدُے دِہکھ، بہٕ ونہٕ ہے نہٕ سوشل میٖڈیاہس پٮ۪ٹھ، یار، ژٕ دارکھ مےٚ رۄپیہِ 50۔ ژےٚ کوٚرتھس بہٕ مجبوٗر سارنٕے وننہٕ خٲطرٕ۔ ادٕ دِ، مےٚ کیٛاہ، مےٚ کم گۄناہ کٔرۍ؟ دِکھ نا، نِمٕتۍ ہے چھی۔ تو بولے گا تو ہم دے دیں گے، وائی؟ کس بات پر؟ مسٹر پتہٕ پتہٕ آسان پکان۔ 24 منٛز تہِ اوس ڈرامہ۔ نہ، 24 پٮ۪ٹھ وٕنیُک تامَتھ گٔے مےٚ 2 ؤری برابر۔ آز چھُ 2027 چلان۔ ژےٚ کیٛازِ دِتۍ مےٚ تِم تَمہِ پٮ۪ٹھ؟ رۄپیہِ اوسُے 50 دِنۍ۔ زَن اوسُے خبر کیٛاہ لَچھ، 2 لَچھ ترٛاوٕنۍ۔ رۄپیہِ آسہٕ 50، تَتھ پٮ۪ٹھ کوٚرتھَے ژےٚ بہٕ 2 ؤرِیَن۔ مےٚ ترٛاو رۄپیہِ 50، مےٚ کیٛاہ کوٚرُے؟ آپ مہاراجا ہری سنگھ ہو، یوراج عمر ہو۔ کم گۄناہ کٔرۍ مےٚ؟ اکھ دِتۍ مےٚ تَمہِ ساتہٕ، وٕنکیٚس چھُکھ ژٕ وَنان، یار، ژٕ کیٛاہ مہاراجا ہری سنگھ چھُکھ ژٕ؟ بہٕ نہ حظ چھُس نہٕ کٕہٕنۍ یار، مےٚ دِتُکھ تِم رۄپیہِ 50۔ ژھٕنُس بَلاے، 30 گٔے ژےٚ، 20 دِ مےٚ، مےٚ أنۍ وٕنکیٚس سِگریٹ ترٛےٚ۔ بیٚیہِ کیٛاہ کَرَے وۄنۍ؟ باقٕے بَکچی مےٚ۔ نعرا دیُتوُے اَتھ سٲرسٕے، لوٹھا کوٚروُے اَتھ ساروِیو رٔلِتھ۔ ووٚنُے تَمہِ دۄہ، دوٚپنَے، مےٚ ترٛٲیِو ٹوٗپِس ووٹھ تہٕ بہٕ ہسا کَرٕ خبر کیٛاہ۔ اَدٕ تٔمۍ لوگ سڑکہِ پٮ۪ٹھ سارنٕے ژھیوٚنمُت کوٹھ۔ ببر شیر ہے، ژےٚ کَتہِ چھی سُہ پول تھوٚمُت ہا؟ یِم ہا چھی محلہٕ وٲلۍ ژھانڈان، یِمن دِ پول، نِمُت چھی۔ سُہ دِزِ یِمن واپس، بیٚیہِ وَن تہٕ گۄڈٕنٮ۪تھ سُہ کَتہِ چھی تھوٚمُت ژےٚ؟ دل میں رکھا وہ پول۔ شیر صٲب، ژےٚ چھی راتھ آمُت فون جوٚمہِ پٮ۪ٹھ، وَن سا ژےٚ کیٛاہ ووٚنُے تِمو فونَس پٮ۪ٹھ؟ جموں سے ابھی ابھی فون آیا ہے کہ جموں سے یہ فون آیا تھا کہ ببر شیر پولیس نے اٹھا کے لیا۔ ببر شیر صٲب، ژےٚ کَرے مےٚ راتھ راجا کشمیری ID پٮ۪ٹھ اکھ کمنٹ، دَپیومَے سر گورنمنٹ جاب۔ ییٚتہِ کیٛاہ، ییٚتہِ نہ چھُنہٕ، ییٚتہِ چھِنہٕ تھٲومٕتۍ بیٚچھنَس لایق تہٕ تُہۍ ژھٲنٛڈِو گورنمنٹ جاب۔ خاکٮ۪ن لُکن پٮ۪ٹھ کوٗتاہ بھروسہٕ چھی ژےٚ؟ ببر شیر صٲب، بہٕ چھُس چٲنِس خدمتس منٛز بیٛاکھ اکھ سوال ترٛاوان۔ پورا بھروسہ ہے کھاگ علاقے کے لوگوں کا ہے۔ یہ مجھے ببر شیر کو بھاری اکثریت سے جتلائے جائے گا۔ ژےٚ ہا کٔرِتھ پاگل تہٕ کیٛاہ وَنَے؟ تُل وۄنۍ بیٛاکھ اکھ سوال آسہِ چٲنِس خدمتس منٛز پیش، تُل۔ شیر صٲب، ژےٚ کیٛاہ اوسُے LG صٲبن ووٚنمُت بیٚیہِ پرائم منسٹر صٲبن؟ LG صاحب کو بھی فریاد کیا ہے، LG صاحب کو بھی میں نے بتایا، پرائم منسٹر صاحب کو بھی میمورنڈم ڈالا۔ وَنان کیٛاہ، ژٕ اوسُکھ نمبر ترٛاوُن کہِ مگر یہِ چھُس وعدٕ دِوان اللہ تعالیٰ سۭتۍ، بہٕ چھُس تنگ کران، بہٕ تہِ روزٕ نہٕ یتھ دُنیاہس پٮ۪ٹھ کینٛہہ، مگر تُہۍ تہِ ترٛاوو نہٕ کینٛہہ، اکہِ اکے ہٮ۪مو حساب۔ اچھا، غلطی گٔے مےٚ، ژٕ اوٚنُکھ مےٚ یتھ شوَس منٛز، مےٚ دیٖزِ معٲفی، تِکیٛازِ کہِ ژےٚ کھوٚتُے وۄنۍ واریاہ شرارت۔ تُل بیٚہہ رۄبَس حوالہٕ۔ چلو، تۄہہِ آسِوٕ یہِ ویٖڈیو پسنٛد آمُت، اگر پسنٛد آوٕ تیٚلہِ کٔرۍزیو لایک تہٕ شیر، بیٚیہِ کٔرۍزیو میون پیج فالو۔ اگر تُہۍ یوٗٹیوٗبَس پٮ۪ٹھ نٔوۍ چھِو تیٚلہِ کٔرۍزیو سبسکرایب تہٕ بیٚیہِ کٔرۍزیو لایک تہٕ شیر تَتہِ تہِ، تِکیٛازِ کہِ بہٕ بَنہٕ ہا تُہٕنٛزِ سبسکرایبہٕ سۭتۍ بوٚڑ بارٕ مۄہنیوٗ۔ چلو، اختتام اوس یوٚتنُے تامَتھ آز یِمَن منڈیٹ کَلَن ہُنٛد۔ اَتہِ ہُریو وۄنۍ باقٕے باقٕے منڈیٹ کَل یِم بیٚکِس مَنگرِس پٮ۪ٹھ اَسہِ شوَس منٛز اَنوکھ۔ تہٕ باقٕے چھُ تۄہہِ یِہوٚے رِکویسٹ اَکھ یِوان کرنہٕ، اگر تُہۍ فیس بُکَس پٮ۪ٹھ نٔوۍ چھِو فالو تہٕ بیٚیہِ کٔرۍزیو لایک تہٕ بیٚیہِ کٔرۍزیو شیر۔ اگر نہٕ وۄنۍ لایک تہِ کٔرۍزیو، شیر کٔرۍزیو ضروٗری ویٖڈیو۔ اگر تُہۍ وۄنۍ یوٗٹیوٗبَس پٮ۪ٹھ نٔوۍ چھِو آمٕتۍ تیٚلہِ کٔرۍزیو میون چَنَل سبسکرایب، بیٚیہِ کٔرۍزیو لایک تہٕ شیر تَتہِ تہِ، تاکہِ تُہُنٛد بوے تہِ بَنہِ ہا۔